آداب۔ کیٛاہ تُہۍ چھِوا کُنہِ تَتھ اِدارَس منٛز کٲم کران یُس ایگزمپٹڈ ایسٹیبلشمنٹ یعنی چھوٗٹ حٲصِل کرن وول اِدارٕ چھُ؟ اگر یہِ صحیح چھُ، تیٚلہِ چھُ یہِ ویٖڈیو تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ ضروٗری تہٕ یہِ وٕچھِو تُہۍ ٲخرَس تام تہٕ کٔرِو پننٮ۪ن دوستن سۭتۍ شیئر تہِ۔ سۭتۍ اگر تُہۍ سٲنِس چینلَس پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو مہربٲنی کٔرِتھ سبسکرائب تہٕ بیل آیکن کٔرِو پریس، تاکہِ تۄہہِ میلہِ سانٮ۪ن نَیَن ویٖڈیوَن ہٕنٛز نوٹیفکیشن برٛونٛہٕے۔ پٔتمٮ۪ن دۄن ویٖڈیوَن منٛز ووٚن اَسہِ تۄہہِ زِ ایگزمپشن کیٛاہ گوٚو تہٕ کِتھٕ ہیٚکہِ اکھ اِدارٕ سرنڈر آف ایگزمپشن طریٖقہٕ حٲصِل کٔرِتھ۔ یوٚدوَے تُہُنٛد اِدارٕ چھُ PF نِش بیدوٗن تہٕ تُہُنٛد اِدارٕ چھُ، یعنی یُس تۄہہِ چلاوَن وول چھُ، سُہ چھُ تُہُنٛد PF پنٛنِس بناونہٕ آمتِس ٹرسٹَس منٛز جمع کران، تیٚلہِ زٲنِو گۄڈٕ تُہۍ یہِ کَتھ زِ تُہُنٛد حق چھُنہٕ تِمو نِش کم کینٛہہ یِم EPFس منٛز پنُن PF جمع چھُ کران۔ یاد تھٲیِو، ییٚلہِ تُہۍ کُنہِ کمپنی منٛز جویِن چھِو کران، تیٚلہِ چھُ تۄہہِ اکھ PF number یِوان الاٹ کرنہٕ، یُس تُہنٛدِس UANس سۭتۍ چھُ یِوان لنک کرنہٕ۔ یہِ UAN تہِ چھُ کٲم کرن وٲلۍ سٕنٛدِ ذٔریعہٕ یِوان جنریٹ کرنہٕ۔ یوٚدوَے نہٕ تۄہہِ برٛونٛہہ چھُ UAN، تیٚلہِ یی تُہُنٛد PF account number UANس سۭتۍ لنک کرنہٕ۔ تۄہہِ پزِ نوکری جویِن کرنہٕ وِزِ UAN کٲم کرن وٲلِس فارم 11س منٛز ونُن تہٕ پزِ تۄہہِ یہِ پتہ لگاوُن زِ تُہُنٛد UAN تہٕ اکاؤنٹ نمبر کیٛاہ چھُ تہٕ تُہُنٛد اِدارٕ چھا ایگزمپٹڈ کِنہٕ نہ۔ یوٚدوَے تُہٕنٛز کمپنی ایگزمپٹڈ چھےٚ، تیٚلہِ یی تُہُنٛد PF account نمبرس سۭتۍ اکھ پینشن اکاؤنٹ تہِ دِنہٕ، بشرطیکہِ تُہۍ ٲسِو یوجنا 1995 کِس دٲیرس منٛز فرد بننہٕ خٲطرٕ اِلِجِبل۔ تُہنٛدِ حصہٕ پٮ۪ٹھ ژٹنہٕ آمُت رقم یِیہِ کمپنی ذٔریعہٕ بنٲومٕتۍ آمٕتۍ ٹرسٹس منٛز جمع کرنہٕ۔ اِدارٕ وٲلۍ سٕنٛدِ 12% حصہٕ منٛز یِیہِ 8.33% حصہٕ EFOہس سوزنہٕ۔ یہِ رقم یِیہِ پینشن خٲطرٕ سوزنہٕ تہٕ باقٕے 3.78% گژھِ ٹرسٹس منٛز تُہنٛدِس EPF accounts منٛز جمع۔ مگر ہرگاہ تُہۍ پینشن یوجنٕکۍ فرد بننہٕ خٲطرٕ وُنہِ اِلِجِبل چھِو نہٕ، تیٚلہِ یِیہِ پوٗرٕ 12% حصہٕ کمپنی ہٕنٛدِس ٹرسٹس منٛز جمع کرنہٕ۔ تۄہہِ پزِ کمپنی ذٔریعہٕ بناونہٕ آمٕتۍ ٹرسٹٕکۍ روٗل پرٕنۍ تہٕ اَمِکۍ فٲیدٕ حٲصِل کرنہٕ خٲطرٕ کوٗشِش کرنہٕ۔ یہِ چھُ ضروٗری زِ کمپنی ذٔریعہٕ کیٛاہ چھِ تُہنٛدۍ حقوٗق تۄہہِ پٮ۪ٹھ ضروٗری۔ اِدارٕ وٲلۍ سٕنٛدِ ذٔریعہٕ چھِ یِم سٲری چیٖز نوٹس بورڈس پٮ۪ٹھ ہاوٕنۍ ضروٗری۔ اِدارٕ ذٔریعہٕ EPFٕچ سکیٖم منٛز کانٛہہ تہِ چیٖز سُہ شٲمِل کرُن یُس ٹرسٹ یوجنا کھۄتہٕ زیادٕ فٲیدٕ مند چھُ، گژھِ تیٚلہِ ٹرسٹ کٮ۪ن کرمچارین پٮ۪ٹھ تہِ لاگوٗ گژھُن۔ کانٛہہ تہِ ٹرسٹ یا اِدارٕ ہیٚکہِ نہٕ تِم چیٖز یا تِم تبدیٖلی کٔرِتھ یُس نہٕ RPFC ذٔریعہٕ منظوٗری خٲطرٕ آسہِ آمُت۔ عام طور پٲٹھۍ چھُ تۄہہِ پننِس PF پٮ۪ٹھ روزمرہ زندگی خٲطرٕ تِم سارے سہوٗلیت میلان یِم EPFO پننٮ۪ن ایمپلائزن دِوان چھُ، مثلاً تعلیٖم، بٮ۪مارٕے، مکانس شیر پٲر، خانٛدر وغیرہ۔ یِمو چیٖزو خٲطرٕ ہیٚکِو تُہۍ کینٛہہ رقم EPF پٮ۪ٹھ اصل پٲٹھۍ حٲصِل کٔرِتھ۔ وۄنۍ گوٚو، نوکری ترٛاونہٕ وِزِ یی تۄہہِ سورُے رقم پٔشراونہٕ۔ یوٚدوَے تُہۍ نوکری ترٛٲوِتھ کانٛہہ نوٚو اِدارٕ چھُو جویِن کران، تیٚلہِ چھُ تۄہہِ پزان زِ پنُن PF account چھُ نٔیِس منٛز ٹرانسفر کرُن۔ ییٚمہِ کتھِ ہُنٛد چھُ دھیان تھاوُن زِ اگر تُہُنٛد نوٚو کٲم دِنہٕ وول تہِ ایگزمپٹڈ آسہِ، تیٚلہِ چھُ تۄہہِ سُہ اکاؤنٹ پرٛانہِ ٹرسٹ پٮ۪ٹھ نٔیِس ٹرسٹس پٮ۪ٹھ ٹرانسفر کرُن تہٕ پینشن خٲطرٕ چھِ EPFO ذٔریعہٕ ٹرانسفر کرٕنۍ۔ اَمِچ تفصیٖل تہٕ زانکٲری چھِ سٲنِس پرٛٲنِس أکِس ویٖڈیوَس منٛز دِنہٕ آمٕژ، ییٚمِچ لِنک ڈسکرپشن باکسَس منٛز موٗجوٗد چھُ۔ تُہنٛدٮ۪ن کٲم دِنہٕ والٮ۪ن چھُ یہِ فرض زِ تِم کرن پنٕنۍ کرمچارین ہُنٛد EPF transfer جلد از جلد۔ یہِ چھُ ٹرسٹ تہٕ کٲم دِنہٕ والٮ۪ن پٮ۪ٹھ لٲزِم زِ کرمچارین ہُنٛد دعوہن ہُنٛد ازالہٕ کرن جلد۔ أکِس کٲم دِنہٕ وٲلِس پٮ۪ٹھ چھُ یہِ ضروٗری زِ سُہ کرِ اکھ کمپیوٹر ٹرمینل پیش، یتھ منٛز تُہُنٛد PF account تۄہہِ یی ہاونہٕ تہٕ آسہِ دٔستیاب، تہٕ ؤری ختم گٔژھِتھ یی تۄہہِ تفصیٖل پاس بُک عطا کرنہٕ۔ دھیان چھُ تھاوُن زِ چھوٗٹ چھُ امہِ خٲطرٕ زِ فردس واتہِ ہر طرفہٕ آرام تہٕ یی یَس فٲیدٕ، تہٕ پننٮ۪ن شکایتن ہُنٛد ازالہٕ ہیٚکہِ سُہ جلدی کٔرِتھ۔ اگر تُہۍ پننہِ کٲم دِنہٕ وٲلۍ سٕنٛدِ ذٔریعہٕ یا ٹرسٹ ذٔریعہٕ مطمئن چھِو نہٕ، تیٚلہِ کٔرِو اَمِچ شکایت پننِس اِدارٕ وٲلِس نِش۔ اگر تَمہِ پتہٕ تہِ تۄہہِ تسلی گژھِ نہٕ، تیٚلہِ ترٛٲیِو یہِ مسلہٕ بورڈ آف ٹرسٹیَس برٛونٛٹھ کنہِ۔ اگر تَمہِ پتہٕ تہِ تۄہہِ باسہِ کہِ تُہنٛدٮ۪ن یِم شکایتن ہُنٛد ازالہٕ گوٚو نہٕ، تیٚلہِ کٔرِو RPFC یُس کنسرنڈ آسہِ، تۄہہِ منسلک آسہِ، ای میل یا تِمن لیکھِو EPIGMS پورٹلس پٮ۪ٹھ۔ EPF چھُ سراسر کوٗشِش کران کہِ تۄہہِ گژھِ ہر طرفہٕ فٲیدٕ واتُن۔ تُہۍ تہِ روٗزِو خبردار پننیو فٲیدو موٗجوٗب تہٕ پننیو حقوٗقو موٗجوٗب، تہٕ تھٲیِو پنُن خیال۔ جے ہند۔